تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. محمد رسول الله. وقال النبي صلى الله عليه وسلم: أنا سيد ولد آدم يوم القيامة، وأول ينشق عنه القبر، وأول شافع، وأول مشفع. وقال تبارك وتعالى في شأن حبيبك الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت نہ عقیدہ احترام پنن سیدس نِش پڑھو، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه سيدنا محمد وبارك وسلم عليه. صلوا على الحبيب بصوت أعلى، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا نورا من نور الله، صلاة وسلاما عليك يا سيدي يا مرشدي يا رحمة للعالمين، وعلى آلك وأصحابك يا شفيعنا شفيع المذنبين. وقال شيخنا شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، پوٚز دپان، پنزن نٹن ابوالزمان لٔگیو رس، محمد ترٛٲوِن ابلیس رٹس، سا چھی وٕچھان کھٹکس۔ پٔرۍ پٔرۍ لٔگۍ زِ ہے کس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری، دلیل حق لگہِ روزِ محشرس، تٔسۍ کُن اُمیدوار آسو سٲری۔ آدن کٔرٕکھ پاپن کرٛشی، بٔڑِتھ دِتُکھ رِشی ناو، تسبیح گٔیے کُنس ہِشی، یہِ نٮ۪ماز چٲنۍ کٔشی ہاو۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ آیہِ۔ بردو زُلف چھِس پیچھان شوٗبان، آسہِ کمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ۔ درٛاو سردارِ عالم منور کٔرِنَے زٕ عالم۔ درٛاو سردارِ عالم منور کٔرِنَے زٕ عالم۔ عاشقن درد یوے غم معشوق آسہِ کمہِ آیہِ۔ عاشقن درد یوے غم معشوق آیہِ۔ والضحیٰ روے چھُم جانان تابان، آسہِ کمہِ۔ دل نیوم تمہِ خوٗبصوٗرتن، ونوُن، مٔشِتھ گوٚو ہورٮ۪ر ونوُن، مٔشِتھ گوٚو ہورٮ۪ر۔ نوٗران آسہِ کَمہِ آیہِ، نوٗران آسہِ کَمہِ آیہِ، والضحیٰ روے چھُم جانان تابان آسہِ۔ کٹہٕ دوٗر کرنے بلالن، وولمُت چھُے ذوالفقارن۔ کٹہٕ دوٗر کرنے بلالن، وولمُت چھُے ذوالفقارن۔ ہنا دوٗرٮ۪ر نہٕ ژالن، ہنا دوٗرٮ۪ر نہٕ ژالن۔ عاشق آسہِ کَمہِ آیہِ، عاشق آسہِ کَمہِ آیہِ۔ والضحیٰ روے چھُم جانان تابان آسہِ کَمہِ آیہِ، والضحیٰ روے چھُم جانان تابان آسہِ کَمہِ۔ منٛزٕ باغ آفتابِ شمع، منٛزٕ باغ آفتابِ شمع۔ أنٛدۍ أنٛدۍ پروانہٕ جمع، أنٛدۍ أنٛدۍ پروانہٕ جمع، روزِ نا سانہِ طمع، روزِ نا سانہِ۔ مہمان آسہِ کَمہِ آیہِ، مہمان آسہِ کَمہِ آیہِ، والضحیٰ روے چھُم جانان تابان آسہِ کَمہِ آیہِ، والضحیٰ روے چھُم جانان تابان۔ از سوزِ تاجن مےٚ دربار، از سوزِ تاجن مےٚ دربار۔ ہر سُہ بٮ۪مار چھُے ژھاران، ہر سُہ بٮ۪مار چھُے ژھاران، یِنہٕ چانہِ نیرن مےٚ ارمان، یِنہٕ چانہِ نیرن مےٚ ارمان۔ رفتار آسہِ کَمہِ آیہِ، رفتار آسہِ کَمہِ آیہِ۔ والضحیٰ روے چھُم تابان آسہِ کَمہِ آیہِ، والضحیٰ روے چھُم مےٚ جانان تابان آسہِ۔ رویس وُچھِنہِ روزس، رویس وُچھِنہِ روزس، رویس وُچھِنہِ روزس، رویس وُچھِنہِ روزس۔ شیٚشہِ اَتھِ واوس بہٕ سوزٕ، شیٚشہِ اَتھِ واوس بہٕ سوزٕ۔ ہر دم دروٗدا سوزس، ہر دم دروٗدا سوزس۔ بوزان آسہِ کَمہِ آیہِ، بوزان آسہِ کَمہِ آیہِ، والضحیٰ روے چھُم مےٚ جانان تابان آسہِ کَمہِ آیہِ۔ صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين، آمين. والفريقين من عرب ومن عجم. آمين. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحوادث الأمم. يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا وارحمنا ما مضى يا واسع الكرم. آمين. مولا، از کر سانٮ۪ن گناہن مغفرت۔ آمين. از کر مریضن شفا، لا علاج بیمارن شفا، حاضر بیمارن بیمارن شفا۔ سٲنۍ بیمارن شفا۔ آمین۔ مولا سٲنِس منگنس اجابت، مولا سٲنِس پرنس اجابت، مولا قبرن تنگی نِش نجات، قبرن تاریکی نِش نجات، قبرن انہِ گٹہِ نِش نجات، موت چہِ سختی نِش نجات۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. معزز، باوقار انتظامیہ کمیٹی جامع مسجد ہذا، بزرگانِ ملت اسلامیہ، عزیز نوجوانانِ ملت، باپردہ نشین خواتین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ لاتعداد حمد و ثنا وحدہ لا شریک خدایس کُن، یُس وحدانیت در یکتا چھُ، عبادت لائق ذات کریم چھُ، بیٚیہِ ٲسِن ان گنت لاتعداد درود و سلام بحضور سید الانام، فخر موجودات، سرور کائنات، پیغمبر لولاک، محسن انسانیت، جناب حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذات مبارکس پٮ۪ٹھ۔ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛدِ فیوضات، برکات، انعامات اولیاء عظامن پٮ۪ٹھ۔ از ٲسِن خصوصی مغفرت یتھ جماعتس پٮ۪ٹھ۔ آمین۔ اللہ تبارک و تعالیٰ دِیِن مےٚ ناچیزس، کم فہمس تہٕ کم علمس حق وننُک توفیق۔ آمین۔ اور اسہِ سارنٕے دِیِن اتھ پٮ۪ٹھ عٲمِل سپدنُک توفیق۔ میانیو عزیزو، چونکہ اسہِ سپُد حکم یہِ حض امیر کاروان اسلامی سٕنٛدِ طرفہٕ، أسۍ آیہِ تُہنٛدِس خدمتس منٛز أزیُک یہِ موضوع پیش کرنہٕ خٲطرٕ۔ اللہ تعالیٰ دِیِن اسہِ عمل کرنُک توفیق۔ آمین۔ لہذا یُس تہِ بہٕ کلام کرٕ، یہِ آسہِ اکارڈنگ ٹُو قرآن اینڈ حدیث، قرآن تہٕ حدیث سۭتۍ ثٲبت۔ اگر بہٕ کانٛہہ کلام کٲنٛسہِ گُنہٕ باد سُنٛد تہِ کرٕ بیان، سُہ تہِ آسہِ حدیث سۭتۍ ثٲبت، سُہ آسہِ حدیث پاکُک ترجمہٕ۔ لیکن یُس موضوع چھُ، یہِ چھُ منتخب آمُت کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ توجہ تھٲیزیو کینٛژس کالس، تاکہ یہِ چھُ کم وقت آسان، کم قلیل گٔر آسان یہِ جمعہس پٮ۪ٹھ، تہٕ اتھ موضوعس اگر باوت کرو تہٕ یہِ موضوع بیان کرو، تیٚلہِ لگن برابر کم سے کم 70 جمعہ لگن أتھۍ موضوعس پٮ۪ٹھ۔ لیکن یہِ موضوع بیان کرُن، تُہۍ چھِو بوزان تہِ، علماء کرام چھِ یِوان تہِ، تِمن نِش چھِو تُہۍ یہِ بوزان تہِ، لیکن بہٕ کرٕ کینٛہہ نُکتہٕ بیان، تاکہ ییٚمہِ نِش أسۍ واریاہ دوٗر چھِ پیٚمٕتۍ، یۄس وٕنکیٚنس سماجس منٛز ضوٚرتھ چھےٚ۔ تُہۍ وٕچھِو سماج کوٗتاہ چھُ بِکھریومُت، تُہۍ وٕچھِو اصلاح معاشرہ چھُنہٕ گژھٲنی۔ وجہ چھُ یہِ، أسۍ ییٚلہِ فیس بُک از سوشل میڈیا چلاوان چھِ، لُکھ چھِ گرفتار کٔرمٕتۍ سوشل میڈیاہن، کٲنٛسہِ چھَنہٕ فرصتٕے۔ بوزان چھُوا میٲنۍ کتھ؟ سُہ کیٛاہ کرے عمل؟ سُہ کیٛاہ کرے رٕژ کٲم؟ سُہ چھُ لوٚگمُت صرف سوشل میڈیاہس پتہٕ۔ اتہِ ییٚلہِ سوشل میڈیا أسۍ کھولان چھِ، تتہِ تہِ چھِ نیران مولوین ہٕنٛز دعوت۔ اتہِ تہِ چھِ أسۍ وٕچھان کُس مولوی کس حکمِ کفر دِوان، کُس مولوی کس حکمِ کفر دِوان۔ لہذا سماجس منٛز چھُ واریاہ بگاڑ۔ میانیو ٹاٹھیو، توے پیوٚو مےٚ یہِ موضوع پیش کرُن، تاکہ لُکھ یِن صحیح طور دیٖنس کُن، کیازِ أسۍ چھِ واریاہ دیٖن نِش دوٗریمٕتۍ۔ تتھ کٔرۍزیو انڈرسٹینڈ، مہربٲنی کٔرِتھ۔ واریاہ چھِ أسۍ دوٗر پیمٕتۍ۔ یہِ أزیُک انسان چھُ واریاہن مصیبتن ہُنٛد شکار، واریاہن تکالیفن ہُنٛد شکار۔ ییٚتہِ چھُوا؟ نہ چھُ اتحاد تہٕ نہ چھُ اتفاق، نہ چھُ امن تہٕ نہ چھُ امان۔ توے فرموو رسول خدایَن صلی اللہ علیہ وسلم۔ ؤنِو پٔرِو صلی اللہ علیہ وسلم۔ فرموو میانیو یارو، اکھ زمانہٕ واتہِ۔ شاباش۔ ہاں۔ حظ تھٲیزیو، کتھ کٔرۍزیو انڈرسٹینڈ۔ پتہٕ وٕچھزیو یِم علماء کمہِ آیہِ چھِ امیُک ترجمہٕ کران۔ حضورو فرموو، اکھ زمانہٕ واتہِ۔ شاباش، اکھ زمانہٕ واتہِ۔ حدیث صحیح چھُ یہِ بخاری شریف۔ فرموو تاجدارن، اکھ زمانہٕ واتہِ، وکثرۃ الجہل، جہالت گژھِ عام۔ ؤنِو پٲٹھۍ پٲٹھۍ، جہالت گژھِ عام۔ از چھِ لوٗکھ جٲہِل بنیمٕتۍ۔ از ونو کٲنٛسہِ کانٛہہ دینی کتھ ونوس، دپہِ، اے، گۄڈٕ وَن سا ژٕ کتھ سۭتۍ چھُکھ وابستہٕ؟ گۄڈٕنیُک سوال چھُ یِہوٚے کران۔ تیٚلہِ مانَے بہٕ یہِ کتھ، ژٕ کر گۄڈٕ وَن سا، ژٕ کس پیٖرس سۭتۍ چھے بیعت؟ ییٚتہِ چھُوا؟ یہِ چھُنہٕ یہِ وٕچھان، یہِ چھُ مُسلمانٕے آمُت وۄنۍ، یہِ چھُ دیندارٕے آمُت وۄنۍ۔ کیٛازِ the best religion before Allah, only Islam. خۄدایَس نزدیٖک اگر پسندیدٕ دیٖن چھُ، سُہ چھُ دیٖنِ اسلام۔ Any person desire any other religion without Islam, Allah categorically says in Holy Quran, never it will be accepted. رۄب چھُ فرمان، سُہ کرے نہٕ بہٕ قابل قبول کِہیٖنۍ۔ نہ چھُے سُہ قبول کرنہٕ خٲطرٕ تیار۔ میانہِ وقتٕکۍ عزیٖز، ژےٚ گٔیے واریاہ وقت، ژٕ آکھ بِکھراونہٕ۔ توے چھُ ڈاکٹر سر محمد اقبال، ؤنِو بڑِ بڑِ رحمت اللہ علیہ، یہِ تہِ اوس موٚتُے، یہِ تہِ اوس عاشقِ رسوٗلٕے۔ وٕچھ کیٛاہ ووٚنُن، دوٚپُن، تہذیب میں ہو تم نصاریٰ، تمدن میں ہو ہنود۔ تہذیب میں ہو تم نصاریٰ، تمدن میں ہو ہنود، یہ وہ مسلمان ہیں جنہیں دیکھ کے شرمائیں یہود۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی، سچ تو بتاؤ، بھائی بولو، سچ تو بتاؤ۔ تم مسلمان بھی ہو؟ سُہ کردار کتہِ تھووُتھ؟ سُہ وۄتھُن بِہُن کتہِ تھووُتھ؟ تۄہہِ فرموو تاجدارن، توٚتام یی نہٕ قیامت کینٛہہ۔ ؤنِو بڑِ بڑِ، ہاں۔ جواب دِیِو مےٚ بڑِ بڑِ، ہاں۔ توٚتام یی نہٕ قیامت کینٛہہ۔ حضوٗرو فرموو، اکھ شخص گژھِ قتل۔ مےٚ گوٚو اوترٕ ہورٕ گژھِ قتل۔ ییٚتہِ چھُوا؟ اَمیُک چھُنا تۄہہِ خیالٕے؟ تُہۍ چھِوا لٔگۍمٕتۍ نظمن پتہٕ؟ تۄہہِ چھُنا یہِ خیال کہِ سماجس منٛز کیٛاہ بُرٲیی چھےٚ چلان؟ تاجدارن فرموو، قتل گژھِ۔ ؤنِو بڑِ بڑِ کیٛاہ؟ قتل گژھِ۔ قتل قتال گژھِ۔ مگر توٚتام یی نہٕ صاحب صٲبو قیامت کینٛہہ۔ قتل کرن وٲلِس لگہِ نہٕ پتہٕے مےٚ کتھ پٮ۪ٹھ کوٚر قتل۔ یُس قتل گژھِ، تٔمِس ترِ نہٕ فِکرے بہٕ کتھ پٮ۪ٹھ آس قتل کرنہٕ۔ وَن تٔمۍ بچن کُس خطا کریاو؟ نہ جواب دِیِو۔ وَن ٲٹھ وُہٕرۍ بچن کُس خطا کریاو؟ میانہِ وقتٕکۍ عزیٖز، ژےٚ چھُے ضروٗری دامن رٹُن اولیاء کاملینن ہُنٛد۔ میانہِ وقتٕکۍ عزیٖز، ژےٚ چھُے ضروٗری لارُن ژار پننِس علمدارس نِش۔ وَنُن شیخنا، شیخ نور الدین نورانی۔ تُہۍ ٲسِو جواب دِوان برٛونٛہہ، آز چھُنہٕ جواب دِوان۔ شیخنا شیخ نور الدین نورانی۔ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، محمد تہٕ ژور یار برعکس روٗد، تِمن نِش اَننَے سٲری نیاے۔ جان تۄہہِ پانہٕ یُتھ تِمن پتہٕ گُزرو، مگر ژےٚ کیٛاہ کوٚر وقتٕکۍ عزیٖزو؟ ہاوُن میازو، ژےٚ نہ چھُے نہٕ وُنہِ توٚرمُت فِکرِ کٲنٛسہِ، ژٕ نہ چھُکھ نہٕ وُنہِ صحیح راستس پٮ۪ٹھ کینٛہہ، ژٕ نہ چھُکھ نہٕ وُنہِ صحیح وتہِ پٮ۪ٹھ کینٛہہ۔ علمدارن ہا دیُت نَے جواب۔ دوٚپمَے اورٕ یورٕ مہٕ ڈل کینٛہہ۔ ژےٚ آیہِ نے واریاہ کورِ وننہِ، ژےٚ آیہِ نے واریاہ طریٖقہٕ وننہِ۔ وَلہ مےٚ اوسُے شاٹھ وَتھ ژےٚ ہٲومٕژ، مےٚ اوسُے ژھوٚٹ وَتھ ژےٚ ؤنمٕژ۔ تَوَے ووٚنُکھ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہس، عرضا کرنے، عبداللہ ابن عباس، اَسہِ وَن تہٕ یہِ سِکریٹ پاتھ کیٛاہ چھُ؟ اَسہِ وَن تہٕ the way of salvation کیٛاہ چھِ؟ اَسہِ وَن تہٕ کمپلیٖٹ وے آف لایف کیٛاہ چھُ؟ اَسہِ وَن تہٕ complete code conduct of life کیٛاہ چھُ؟ اَسہِ وَن تہٕ زندگی ہُنٛد صحیح طریٖقہٕ گُزارنُک کیٛاہ چھُ؟ یِمن ٲس پتہ وَلہ یہِ وَنہِ بیٚیہِ کینٛہہ، مگر عبداللہ ابن عباسن فرمونکھ، بڑِ بڑِ رضی اللہ تعالیٰ عنہ۔ فرمونکھ، اگر سیوٚد وَتھ چھُوا وٕچھُن، سٹریٹ پاتھ چھُوا وٕچھُن، the way of salvation چھُوا وٕچھُن، صحیح وَتھ چھُوا وٕچھُن، اَکٕے وَتھ ہا چھُ۔ بس عزیٖز، اَسہِ وَن صُبحن کانٛہہ وَتھ کۄس چھِ؟ دوٚپنکھ، بس محمد۔ مگر وقتٕکۍ عزیٖز، ژےٚ چھُے دامنِ مصطفیٰ ترٛوومُت۔ ژٕ نہ چھُکھ نہٕ وُنہِ سَنان کینٛہہ، ژٕ نہ حدیثن سَنان کینٛہہ، ژےٚ چھُے خبر کیٛاہ بھوٗت گوٚمُت سوار، یا چھُکھ سُہ شہرتہٕ موٗجوٗب کران، یا چھُ ایڈورٹیز موٗجوٗب کران، ژےٚ نہ چھُے نہٕ یہِ خیال کینٛہہ۔ وَلہٕ تاجدارن کیٛاہ فرموو؟ ہا پانہٕ نہ پگاہ قیامتٕکۍ دۄہ گرفتار گژھِ۔ تَوَے دیُت شیخ العالمن جواب، میٲنۍ علمدارن دیُت جواب، دوٚپُن، محمد تہٕ ژور یار برحق گُزروٗکھ، تِمن نِش اَدنَے سٲری نیاے۔ دوٚپُن، بس محمد، بیٚیہِ ژور یارو کیٛاہ کوٚر تی کرو۔ ہتا ژےٚ گٔیو ایکسیڈنٹ ماڈل مٔشِتھ، ژےٚ گٔیا نموٗنہٕ مٔشِتھ۔ تَوَے ووٚن علمدارن پوٚز دپان منزل نہ ڈکھ، اَپُز دپان لٔگِو رَس۔ یتھ زمانس منٛز کران پوٚز بیان، مگر لُکھ نہ چھِنہٕ پٔزِس سۭتۍ کینٛہہ۔ ہیا پوٚز دپان لٔگِو رَس، محمد ترٛٲوِتھ ابلیس ژےٚ چھُیا ترٛوومُت نبی صٲبٕے وَتھ، ژےٚ چھُیا ترٛوومُت رسوٗلِ خۄداے صلی اللہ علیہ وسلم۔ او وقتٕکۍ عزیز، یاد تھاو، یاد تھاو، خۄداے سٕنٛز پکڑا چھے سخت۔ وَن تَتہِ کیٛاہ کَرَکھ ییٚلہِ قیامتُک دۄہ آسہِ؟ یہِ چھُوا؟ تَوَے کران شیخ العالم بیان رحمت اللہ علیہ، یورٕ پیوٚم ظُلمات یاد حضوٗرن فرموو، ؤنِو بڑِ بڑِ صلی اللہ علیہ وسلم۔ میانیو صحابو، توٚتام یی نہٕ قیامت کینٛہہ۔ چھُوا توٚتام یی نہٕ قیامت کینٛہہ۔ یوٚتام نہٕ یہِ منظر گژھِ پیش، کیٛازِ یا رسول اللہ صلی اللہ علیہ وسلم فرموو، وکثرت الجہل، جہالت گژھِ عام۔ بڑِ بڑِ۔ جہالت گژھِ عام۔ احمد صٲب پٹوٲرۍ اوس نہٕ ڈوٚلمُت کینٛہہ، احمد صٲب پٹوٲرۍ اوس نہٕ گُمراہ کینٛہہ۔ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، أزکٮ۪ن جٲہِلن کُن چھُس نہٕ واتان، تِم لٔگۍ وجوٗد ترٛاوٕنۍ لولو۔ تِم لٔگۍ وجوٗد سر کرنَے شہوٗدس چھِ لاران، لایان پانس کنہِ لولو۔ اے سُہ ووٚنمَے، ژےٚ کٔمۍ اوسَے یہِ علم دیُتمُت؟ وُچھ کیٛاہ ووٚن بیٚکۍ عاشقن، دوٚپُن، ژےٚ دیُتُتھ فتنن فسادن سَتھ، کٔرٕتھ آدمیت بدنام، ژےٚ ٲسی باقٕے کھیٛاناوٕنۍ۔ ژےٚ ٲسی باقٕے، ژےٚ ٲسی باقٕے کھیٛاناوٕنۍ، بنیٛاکھ شامہ ہا اِنسانو۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر۔ لقد خلقنا الانسان فی احسن تقویم۔ وَلہٕ ژٕ کیٛاہ کوٚرُتھ اَتھ احسن تقویمس سۭتۍ؟ وُچھ کِتھ پٲٹھۍ اوسُتھ رۄبن پٲدٕ کوٚرمُت۔ ژٕ اوسُکھ زٔمیٖن پٮ۪ٹھ فساد تُلُن، ژٕ اوسُکھ زٔمیٖن پٮ۪ٹھ فتنہٕ تُلُن۔ ژےٚ آیے نا وُنہِ، ژےٚ آیے نا وُنہِ رۄبہٕ چھِ کٔرِتھ زٔمیٖن پٮ۪ٹھ مہٕ تُل فساد کینٛہہ۔ رۄبِ کائناتن ووٚن، یُس فساد تہٕ فتنہٕ برپا کرِ، those are deaf and dumb and blind. They are not really believers. تِم چھِنہٕ صحیح دیندار۔ توے چھے وُنہِ تہِ ژےٚ آواز گژھان میٲنِس شیخ۔ سبحان اللہ۔ بڑِ وَن کس؟ یہِ چھُوا؟ جواب دِیِو بڑِ بڑِ۔ کس سٕنٛز آواز چھے گژھان؟ یہِ دپکھ شیخ العالم درٛاو تہٕ بس مۄکلیو نا۔ شیخ العالم چھِ وُنہِ تہِ ژےٚ ونان۔ ژٕ نیر نٮ۪بر، یہِ محشرس منٛز گژھان چھُ، زن چھِ 5 منٹ آسان گٔمٕتۍ اتھ کامہِ۔ زن چھُ علمدارو اوٚتانی ووٚنمُت۔ تورٕے چھُ لگان، ژٕ نیر نٮ۪بر۔ ژٕ وُچھ محشرٕ۔ علمدارن ووٚنمُت، دوٚپُن، نسا بابُل، ژٕ بوز گورٕ سُنٛدُے وَژُن، سورٕ سٕنٛدِ وۄنۍ آسہِ مورٕ سُنٛد تاج۔ نیر نٮ۪بر۔ ییٚلہِ ژٕ مسجد نٮ۪بر نیرکھ، برابر چھِ یِہوٚے جماعت چلان عمل۔ سورٕ سٕنٛدِ وۄنۍ آسہِ مورٕ سُنٛد تاج۔ لُکھ پتہٕ پکان دُنیا ژوٗرن، لاگان مسجدن مقبرن باج۔ نہ آسہِ مسجدُک تقدس پتہ۔ یہِ چھُوا؟ نہ آسہِ مسجدُک تعظیٖم پتہ۔ اے مسجد منٛز خدمت کرن والیو، اے مسجد منٛز غلط طریقہٕ استعمال کرن والیو، علمدارن ہا فرموو تمے دۄہ، ولا بوز، عمر ابن خطاب ییٚلہِ مسجد اوس اژان۔ سبحان اللہ۔ سبحان اللہ۔ اتھ تہِ چھُ یہِ پتہ پرنس۔ نہٕ کانٛہہ ونی نہ سُہ سبحان اللہ کتہِ آو۔ یہِ چھُوا؟ حضرت ابو ہریرہ کران روایت۔ دپان فرموو تاجدارن، ژور کلمات چھِ خدایس پسند۔ کٔژ؟ ژور۔ جواب ؤنِو بڑِ بڑِ، کٔژ؟ ژور۔ اگر کٲنٛسہِ میٲنِس جوانس مغالطہٕ پیٚیہِ میٲنِس تقریرس منٛز، اگر کانٛہہ جوان دپہِ نہ مےٚ آو نہٕ سمجھ کینٛہہ، تب تک یہاں سے نہیں جاؤں گا۔ بہٕ تام نیرٕ نہٕ ییٚمہِ جمعہ مسجد منٛز کینٛہہ، یوٚتام نہٕ بہٕ مطمئن کرٕ، سیٹسفائی کرٕ، میرے پاس حدیثیں موجود ہے۔ بفضل اللہ، خداے سٕنٛدِ فضلہٕ سۭتۍ۔ بولو، خداے سٕنٛدِ فضلہٕ سۭتۍ۔ مگر ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ نا تعظیٖم تہِ وُنہِ یِوان سمجھ، ژےٚ نا چھےٚ نہٕ اہمیت تہِ یِوان وُنہِ سمجھ۔ ولا بوز میانہِ وقتٕکۍ عزیٖز، عمر ابن خطاب ییٚلہِ مسجد اوس اژان، ییٚلہِ آیت اوس بوزان، سورہ واقعٕچ آیت اوس بوزان، ییٚلہِ بوزان اوس، "إن إلينا إيابهم ثم إن علينا حسابهم"، عمر ابن خطابس اوس غش گژھان۔ عرضا کرنے، عمر غش کیازِ گژھان؟ فرمووُن، بہٕ نا چھُس نہٕ تیوٗتاہ کُنہِ کھوژان، بہٕ ہا چھُس کھوژان قبرِ ہٕنٛدِس عذابس، قیامتٕچ دۄہ چھُ ہولناکی۔ مگر یہِ مسجد چھم، ییٚتہِ چھُوا؟ ولا اتھ مسجد کیٛاہ کوٚر مےٚ بیٚیہِ ڈاکٹر اقبال یار، پر رحمت اللہ علیہ۔ بڑِ پہن پر حظ۔ رحمت اللہ علیہ۔ تۄہہِ کتہِ چھو پتہ ڈاکٹر اقبال کُس پوٚت اوس؟ ہاں؟ اکھ شعر چھُ ڈاکٹر اقبال صٲب۔ کس ہُنٛد؟ ڈاے دۄہ لٔگۍ یِمن تفسیٖر ژھانڈان۔ مےٚ شرح ڈاکٹر اقبالُن شعر۔ شعر کیٛاہ چھُ؟ وٕچھ کیٛاہ وَنان ڈاکٹر اقبال۔ اگر ہوتا وہ مجذوب فرنگی زمانے میں، تو اقبال اس کو سمجھاتا مقام کبریا کیا ہے۔ خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے۔ ژےٚ چھے مٔشِتھ گوٚمُت۔ ژےٚ چھے مٔشرومُت اِسلام۔ اَدٕ ژےٚ کیٛاہ گوٚے؟ ژےٚ کۄس روٗحٲنی گٔے وقتٕکۍ جوانن سۭتۍ اوس گوٚو پٮ۪ٹھ کیٛاہ؟ یہِ چھُوا؟ ژےٚ کیٛازِ تیوٗت فتنہٕ تہٕ فساد؟ تیٚلہِ نا ووٚن نہٕ تٔمۍ مٔنٛدۍ غلط کینٛہہ۔ تٔمۍ ہا دوٚپ وجوٗد سر کرنے۔ بڑِ ؤنِو۔ کتھ منٛز چھُ یہِ اوس آمُت گٮ۪وَن وول؟ بہٕ دِمو حدیث دوا۔ سبحان اللہ۔ وجود سر کرنے شہود شدہ رہان، لایان پانس کنہِ لولو۔ حضور فرمو، تُہۍ دِیِو فریاد۔ بڑِ ؤنِو۔ مگر تورا گُساو، تُہۍ کٔرِو آلو۔ تُہۍ ؤنِو، کوٚت ؤنِو، ؤنِو خۄدایَس پٮ۪ٹھ کر رحم، مگر رحم گژھِ نہٕ کینٛہہ۔ ولا وقتہٕ کِس یِژھ بٔنمٕژ موضوعس کُن، یا گوٚو سٲنٮ۪ن اکھ ہمیشہ ببن ووٚنمُت۔ سبحان اللہ۔ رحمت اللہ۔ یہِ چھُنہٕ پَران۔ کٔمۍ ووٚنمُت؟ ژٕ وۄتھ ژٕ دِ حُکمہِ قبوٗل۔ ژےٚ چھُے عادتھٕے۔ شمہٕ ببن وُچھ کیٛاہ چھُ ووٚنمُت۔ دوٚپُن، کینٛژن پیٚمٕژ أشکٕنۍ تبر۔ آز کر أتھۍ پٮ۪ٹھ کتھ۔ کینٛہہ وٲیِس گٔمٕتۍ بے خبر۔ پیٖرن پٮ۪ٹھ کھٔسۍ کھٔسۍ پٔرۍ پٔرۍ کِتاب، مستان مس گوس در خراب۔ دوٚپُن، یہِ عشقِ نبی، وَن بہٕ گۄڈٕ صلی اللہ علیہ وسلم۔ یہِ ما کٲنٛسہِ ژامَس کٔمِس کَتہِ گٔے پتہ، یہِ کیٛاہ زانہِ؟ أمِس نا چھَنہٕ اَمِچ تٮ۪مبَر لٔجمٕژٕے وُنہِ۔ أمِس نا چھَنہٕ اَمِچ زٕژ وُنہِ لٔجمٕژٕے۔ یۄس سا یہِ زٕژ پیٚیہِ۔ شاباش، شاباش، یۄس یہِ، وَن، یۄس یہِ زٕژ پیٚیہِ، سُے زانہِ أمِس کیٛاہ قدر۔ یُس اتھ دٔریاوس منٛز ووت، سُے زانہِ اَمہِ دٔریاو محیطٕچ خبر۔ ییٚمۍ نہٕ بِچارِ پوٚرمُت اوس، وُچھمُت اوس، سُہ کیٛاہ زانہِ؟ یُس پننِس پانس سۭتۍ اوس دَپان، نہ، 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 بہٕ گژھٕ یُن سمجھاونہٕ، بہٕ گژھٕ یُن ہاونہٕ، سُہ کیٛاہ زانہِ؟ یۄس یہِ نار، یِہوٚے۔ بڑِ وَن۔ بڑِ کھوژِو کینٛہہ، ؤنِو بڑِ۔ بہٕ دِمے ہٲیِتھ بُخاریَس منٛز۔ یہِ گِلن پیٚیہِ ابا بکر صدیقس۔ مقام کیُتھ؟ یہِ چھُوا؟ ہہ؟ رۄب دپان، مےٚ چھِ تعریٖف کرٕنۍ۔ سبحان اللہ۔ سبحان اللہ۔ مےٚ چھِ صحابہ کبارن، صحابہ صٲبن تعریٖف چھِ کرٕنۍ۔ صحابہ ٹھیٖک ہے، گوٚو تعریٖف چھِ کرٕنۍ یارن ہٕنٛز، مگر سوالے چھُ، ژےٚ آیتس کوٚرمُت محمد۔ ژےٚ چھِ کرٕنۍ یارِ گار سٕنٛز تعریٖف تہٕ محمد کیٛازِ ووٚنُتھ آیتس؟ محمد رسول اللہ۔ یِم موضوعس کُن مےٚ لگہِ نتہٕ واریاہ وقت۔ امہِ منٛز چھُنہٕ پتہٕ نیران کینٛہہ۔ اتھ لگن، مےٚ ووٚنمو تۄہہِ برابر ست جمعہ۔ ژےٚ ووٚنُتھ، میانہِ رۄبہٕ، ژےٚ چھِ تعریٖف کرٕنۍ یارن ہٕنٛز۔ کٕمن ہٕنٛز؟ یارن۔ کتھ کٔرِو بڑِ بڑِ۔ کٕمن ہٕنٛز؟ ژےٚ چھِ تعریٖف کرٕنۍ صحابن ہٕنٛز۔ مگر ژٕ کیٛاہ اَنان گۄڈٕ آیتس محمد؟ از بوٗزِو، از بوٗزِو۔ دوٚپُن، ہیو وقتٕکۍ چٲرۍ مولوی۔ نہ زانن مولوی۔ توے ہا پیوم شمہٕ بب پٲدٕ کرُن۔ توے ہا پیوم ششکال پٲدٕ کرُن۔ توے ہا پیوم وہاب صٲب تہِ پٲدٕ کرُن۔ توے ہا پیوم نعمہٕ صٲب تہِ پٲدٕ کرُن۔ دوٚپُس، ہیو میانہِ خدایہِ، یہِ کُس علما چھُ یُس نہٕ مےٚ وُنہِ سمجھ چھُ یِوان؟ دوٚپُن، ہیو وقتٕکۍ مولویا، وَلہٕ بہٕ وَنَے اَمیُک ژےٚ اکھ شڈوٗل اکھ۔ بہٕ وَنَے صحیح کتھ اکھ۔ رۄب ما وَنہِ نعوذ باللہ غلط۔ دوٚپمَس، میانہِ رۄبہٕ کیٛاہ؟ دوٚپُن، محمد رسول اللہ۔ تعریٖف چھِم کرٕنۍ یارن ہٕنٛدۍ، مگر آیتس ووٚنُم اَمہِ موٗجوٗب گۄڈٕ محمد۔ دوٚپمَس، میانہِ خدایہِ کیٛازِ؟ دوٚپُن، ہتا ابو بکر کتہِ آسہِ ہے یارِ غار؟ صدیق اکبر کتہِ آسہِ ہے صدیق؟ بلال کتہِ آسہِ ہے مؤذن رسول؟ فرماوان صلی اللہ علیہ وسلم۔ یہِ چھُوا؟ ہاں، یہِ چھُوا؟ عمر ابن خطاب کتہِ آسہِ ہے شیر؟ حضرت حمزہ کتہِ آسہِ ہے سید الشہداء؟ یہِ چھُوا؟ خالد بن ولید کتہِ آسہِ ہے سیف اللہ؟ ہتا یِم کتہِ آسان مولویو اگر نہٕ آسہِ ہے محمد؟ یِمن ہا دیُتُم اَمہِ موٗجوٗب یہِ مرتبہٕ، یِمن ہا دیُتُم اَمہِ موٗجوٗب یہِ منزل، یِمن ہا دیُتُم اَمہِ موٗجوٗب یہِ بُلندی۔ یِم ٲسۍ نا میٲنِس نبیَس محبت کران؟ ییٚلہِ تاجدار آو، تیٚلہِ بنے یِم صحابی۔ ییٚلہِ یِم تاجدار سٕنٛدِس دربارس منٛز آے، تیٚلہِ بنے یِم صحابی۔ ییٚلہِ تاجدارس تھلہِ تھلہِ لٔگۍ پُشنہِ، تیٚلہِ بنے صحابی۔ ییٚلہِ تاجدار سُنٛد مطابقت کٔر تہٕ بنے صحابی۔ وقتہٕ کِس پرواے نہ کینٛہہ، وَلہٕ پانَتھ حدیث پاکس کُن۔ سبحان اللہ، سبحان اللہ۔ پانَتھ حدیث پاکس کُن۔ ابو ہریرہ کران روایت، گۄڈٕ وَنان أتھۍ پٮ۪ٹھ کہِ رۄبِ کائناتس چھِ ژور کلمات پسند۔ ییٚلہِ پنٕنۍ ژور کلمات پرِ، ژور کلمات پرِ، اگر سمندر کِس پھٔسِس برابر تہِ گۄناہ آسنس، تِمن سارنٕے گۄناہن کرٮ۪س مغفرت رۄبِ کائنات۔ ابو ہریرہ، یِم کلمات کٕم چھِ؟ دوٚپُن، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ مگر ژےٚ نے پیٚو، ژےٚ چھے دپان، نہ، نہ، نہ۔ ژٕ اوسُکھ صُبحٲے سُلہِ وۄتھان، چون مول اوس سُلہِ وۄتھان، یہِ نہ اوس نہٕ تَمہِ ساتہٕ، نہ اوس نہٕ یہِ مایِک سسٹم کینٛہہ، تَمہِ ساتہٕ نہ اوس نہٕ چون ایٖکو کینٛہہ۔ آز نہ گژھِ نہٕ توٚتام مولوی نہ پرِ نہٕ وازٕے، یوٚتام نہٕ ایٖکو سسٹم آسہِ، مولوی نہ پرِ نہٕ توٚتام وازٕے، یوٚتام نہٕ مایِک سیٹ آسہِ۔ مگر ووٚنمَے آزُک تس پرٛٲنِس بُزرگس، ووٚنمَے آزُک تس بُڈِ ببس، واے سُہ نہ اوسُے نہٕ مایکہِ پٮ۪ٹھ پران کینٛہہ، مایِک نہ اوس نہٕ تِمن دۄہن کینٛہہ۔ توتہِ اوسُے مسجد منٛز گژھان کوٗنٛچ، مسجد منٛز اوس صُبحٲے صُبحٲے یہِ جوان یِوان، یہِ تہِ اوس ودان آسان۔ ہُہ بُڈٕ اوس بِچور زیادٕ بُڈٕ، یہِ اوس 60 وُہُر بُڈٕ پران سبحان اللہ وبحمدہ، سبحان اللہ العظیم وبحمدہ۔ دوٚپمَس، ہے میانہِ بُزرگو، ژٕ کیٛازِ اوسُکھ پران؟ دوٚپُن، مےٚ ٲسۍ نا گۄناہ آسان گٔمٕتۍ۔ بہٕ اوسُس دَپان، میانہِ خۄدایہِ، چٲنۍ نبیَن چھُ فرمومُت، اگر سمندر کِس پھٔسِس برابر گۄناہ آسنس تہٕ یِم کلمات پرِ تہٕ سارنٕے گۄناہ بنٮ۪س مغفرت۔ مگر وٕنکٮ۪ن کِس عزیزس کیٛاہ گوٚو؟ أمۍ تُل فتنہٕ تہٕ فساد برپا کوٚرُن۔ یا لوٚگمُت صرف شہرتس کُن۔ أمِس نہ چھُنہٕ یہِ دیانٕے أسۍ کَتھ چھِ وَنان، أمِس نہ چھُنہٕ یہِ دیانٕے سٹریٹ وے کَتھ چھِ وَنان، أمِس نہ چھُنہٕ دیانٕے سیٚز وَتھ کَتھ چھِ وَنان۔ وَلہٕ میانہِ وقتہٕ کِس دوٗر ما گژھ، ژےٚ چھُے ضروٗری، ضروٗری آز دربارِ نبیَس منٛز اَژُن، ژےٚ چھُے ضروٗری نبی صلی اللہ علیہ وسلم یاد کرُن۔ رۄبِ کائنات وَنان، بہٕ نہ کران یارن ہٕنٛدۍ تعریٖف۔ ہاے ہاے، مےٚ دوٚپمَس، میانہِ خۄدایہِ، دوٚپُن، یہِ ما کٔرِم اَمہِ موٗجوٗب، اگر محمد آیا، ییٚلہِ محمد زاو، ییٚلہِ تاجدار سوٗزُن، تہٕ اَدٕ بنے یِم یار۔ بڑِ وَن، اَدٕ بنے یِم یار۔ تیز تیز، اَدٕ بنے یِم یار۔ یِمو شمہٕ ببو ژےٚ کیٛاہ ووٚنُتھ؟ شمہٕ ببن تہِ تُج اورٕ۔ ہاے ہاے، أمۍ تہِ ؤنۍ کتھا اکھ، أمۍ تہِ ووٚن تیُتھ سنرا اکھ۔ دوٚپُن، ژٕ وَس سنہِ سُدرس سۄن، محیط کیٛاہ زانہِ اوٚن۔ دوٚپُن، وۄنۍ یۄس کاژ تِمن پیٚیہِ تہٕ سُہ کیٛاہ زانہِ؟ یُس اوٚن گوٚو تہٕ سُہ کیٛاہ زانہِ؟ یُس تعلیٖم تہٕ روٗد بے خبر تہٕ سُہ کیٛاہ زانہِ؟ تعلیٖم تہٕ یُس روٗد بے خبر پٔکِتھ تس گوٚو رَیے۔ دوٚپُن، ییٚمۍ پوٚر تہٕ شہرتہٕ خٲطرٕ پوٚر، سُہ کیٛاہ زانہِ؟ تتھ ووٚن مےٚ شیخ کٲمِلن۔ دوٚپُن، علما کرن پٔرِتھ نہٕ پالن۔ پٮ۪نکھ پٔہۍ لال رۄیداس کتہِ آسہِ۔ تتھ ووٚن مےٚ شیخ کٲمِلن۔ دوٚپُن، علما پوٚرُکھ وتھ کیٛاہ آسے؟ ژھلہ چھی زاگان أکِس اکھ۔ ژھلہ چھی زاگان۔ ییٚتہِ ہا دپان أسۍ چھی خاصے۔ مےٚ ووٚن دوٚپمَے، یا سُہ، تتہِ ہا مۄکلی ساس مزاح۔ تتھ ووٚن مےٚ نامدارن۔ وہ پران پران پر گٔے خٲلی۔ تِم کھر گٔے کِتابہٕ بورا ہٮ۪تھ۔ ژےٚ نا مۄکلی نہٕ باخۄدا علمدار سُنٛد علم قیامتس تام۔ ژٕ کوٚت وۄٹھ؟ ژٕ کوٚت وۄٹھ تُلان؟ پاکستانٕکۍ مولوین کیٛاہ ووٚن؟ افغانستانٕکۍ مولوین کیٛاہ ووٚن؟ عربٕکۍ مولوین کیٛاہ ووٚن؟ ژےٚ چھُنَے خۄدایَن کٲشُر مولوی سوٗزمُت۔ ژےٚ چھُنَے خۄدایَن کٲشُر مولوی سوٗزمُت۔ یہِ چھُوا؟ کھول، ژٕ کیٛازِ چھُکھ نہٕ پَران؟ شیخ العالم سُنٛد کلام کیٛازِ چھُکھ نہٕ پَران؟ ژےٚ گٔیو علمدار مٔشِتھ؟ وٕچھ کیٛاہ چھِ وَنان۔ دوٚپُن، پَران پَران پَر گٔے خٲلی۔ تِم کھر گٔے کِتابہٕ بورا ہٮ۪تھ۔ مگر یِم دِل نِش باخبر گٔے، تِم نر گٔے فضل تاتا ہٮ۪تھ۔ أمۍ مولوی روٗمین۔ أکۍ پوٚرُن رحمت اللہ علیہ۔ بس، تۄہہِ گژھیو آسٕنۍ، اَسہِ چھُنا بدل وۄنۍ لوگمُت۔ اَسہِ وَنہٕ ہا بہٕ تہٕ پَگاہ گرٛوٚپھٕے گژھِ۔ یہِ دیٖزیو معٲفی۔ پَرِ وۄنۍ مولایہِ؟ آمد چھُ۔ ڈاکٹر اقبال دپان، اگر وہ ہوتا، وہ مجذوب فرنگی اس زمانے میں، تو اقبال اس کو سمجھاتا مقام کبریا کیا ہے۔ وۄنۍ چھُ فیض کَتہِ؟ دوٚپُن، یا دیُت مولوی روٗمی۔ کٔمۍ؟ مولوی روٗمَن۔ تۄہہِ کیٛاہ سوٗنٛچ مولوی روٗمی؟ بوٗزمُت چھُوا؟ بوٗزمُت چھُوا؟ کَتھ کٔرِو۔ مولوی روٗمی رحمت اللہ علیہ چھُ سُہ مولوی۔ توجہ چھا مےٚ کُن؟ ژیر ما گوٚو؟ کَتھ کٔرۍزیو بَڑٕ صاف صاف۔ پَرِ وۄنۍ مولوی؟ وۄنۍ زِ قرآن۔ مولوی روٗمی فرماوان۔ دوٚپُن، یہِ قرآنِ مجیدس منٛز اوس۔ لُبِ لُباب، پیٖٹھ۔ کتھ منٛز؟ قرآنس منٛز۔ لُبِ لُباب۔ پیٖٹھ، پیٖٹھ، اَمِچ گوٚو۔ دوٚپُن، یہِ ترٛاو عاشقن فِکرِ۔ کٕمن؟ عاشقن۔ آ۔ یہِ ترٛاو عٲرفن فِکرِ۔ کٕمن؟ یہِ کتھ تٔر تِمن فِکرِ؟ ییٚتہِ چھُوا؟ یِم عٲرفِ باللہ تہٕ عارفِ رسول بنے۔ بہٕ دوٚپمَس، وۄنۍ کیٛاہ کوٚر؟ دوٚپُن، وۄنۍ تُج أڈجہِ نا۔ وۄنۍ تُج أڈجہِ نا، مولوی روٗمی فرماوان۔ آ سا پَر رحمت اللہ علیہ۔ رحمت اللہ علیہ۔ کتھٕے کران کھوژان چھُکھ سا؟ ہے، پَرَکھ پَر رحمت اللہ علیہ۔ وۄنۍ تُج أڈجہِ۔ یہِ أڈجہِ لگاو نٮ۪بر۔ یُس ناتہِ نا اوس، سۄ نی کھٮ۪تھ۔ عاشقو سوٗر سُہ۔ وۄنۍ تُج یہِ أڈجہِ لگاو نٮ۪بر۔ اُستخانِ پیشِ سگان۔ یہِ ترٛوو ہوٗنٮ۪ن۔ کٕمن؟ ہوٗنۍ لڑن قیامتس تام أتھۍ أڈجہِ پٮ۪ٹھ ناتہِ نیوٗمُت۔ کھول سوشل میڈیا۔ ییٚتہِ چھُکھا؟ اَز چھُ یِہوٚے کَتھ۔ کھول فیس بُک۔ یۄس ناتہِ نا اوس، سۄ نی عاشقو۔ تِمن اوس توٚرمُت فِکرِ، تِمو چھُ سوٚرمُت۔ کٲنٛسہِ ووٚن نہٕ وُنیُک تام شیخ العالمس وغٲر۔ رحمت اللہ علیہ پٔرِو۔ شیخ العالم، شیخ نور الدین، عارف باللہ، عاشق محمد رسول اللہ، صلی اللہ علیہ وسلم۔ ہاں، دیدار کرن وول، حدِ زوزُن کھٮ۪ن وول۔ دوٚپُن، نہ، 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 مشابہت گژھِ نہٕ گژھٕنۍ۔ پنُن ناو نہٕ ونن وول۔ لٔٹا چھو تھٲومٕژ پٮ۪ٹھ اور تام۔ وٕچھ کیٛاہ وَنان علمدار۔ دوٚپُن، اول ریشی احمد ریشی۔ دوٚیِم ریشی حضرت اویس۔ یہِ چھُوا؟ ترٛیٚیِم ریشی ذوالفقار ریشی۔ ژوٗرِم ریشی حضرت میران آب۔ پوٗنٛژِم ریشی روم ریشی۔ شیٚیِم ریشی حضرت فلاس آب۔ کرتا حماد ریشی، بہٕ کُس ریشی، مےٚ کیٛاہ ناو؟ بہٕ کُس ریشی؟ کُس ندامت، کُس ندامت۔ دوٚپُن، آدن کٔرٕتھ پاپن کشی۔ وۄنۍ گژھٕ بہٕ یِمنٕے کلامن۔ آدن کٔرٕتھ، یہِ چھُنا صحیح چیٖز، گژھُن تہِ چھُ اوٚکنُے۔ آدن کٔرٕتھ پاپن کشی، بٔڑِتھ دیُتُتھ ریشی ناو۔ بہٕ وَنہٕ، بٔڑِتھ دیُتُتھ۔ تسبیح گٔیے کُلِس ہِشی، یہِ نٮ۪ماز چٲنۍ کشی ہاو۔ چھُ کتہِ؟ کٔمۍ ووٚن؟ بہٕ وَنہٕ، کٔمۍ ووٚن؟ لہذا یِمن توٚر یہِ فِکرِ، یہِ محمد توٚر فِکرِ صدیق اکبرس۔ یہِ چھُوا؟ یہِ شان توٚر فِکرِ بلال حبشیَس۔ ہاں؟ یہِ شان توٚر فِکرِ حضرت علی کرم اللہ تعالیٰ وجہہ کریمس۔ یہِ شان توٚر یِمنٕے صحابہ کبارن فِکرِ۔ توے فرموو رسول کائنات اکہِ دۄہ۔ تیز، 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 صلی اللہ۔ تۄہہِ چھُ پٮ۪وان خیال تھاوُن۔ فرمووُن کیٛاہ؟ تاجدارن فرموو، میانیو صحابہٕ صٲبو۔ بہٕ وَنہٕ، میانیو صحابہٕ صٲبو۔ مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز تٲڑۍ۔ کٔژ چیٖز؟ کیٛاز، کیٛاز یا رسول اللہ؟ اکھ چھُم ٹٲٹھ اوتُر۔ اکھ چھُم ٹٲٹھ اوتُر۔ دوٚیِم چھُم ٹٲٹھ نٮ۪ماز۔ سۄ ترٛٲو یِمو نفرو۔ نٮ۪ماز ترٛٲوٕکھ وۄنۍ۔ وۄنۍ چھُنہٕ نٮ۪مازِ کُن دیانٕے کٲنٛسہِ۔ فتوا چھُ زیوٗٹھ، دٔلیٖل چھےٚ زیٖٹھ۔ ہے، بہٕ چھُس فلٲنۍ صٲب، بہٕ چھُس پِستٲنۍ صٲب، نماز نہیں پڑھتا ہے۔ ہے، صبح حج کٔرِتھ آکھ مکہ تہٕ مدینہ، وٕچھُن نٮ۪ماز کیوں چھُکھ نہٕ وۄنۍ نیران۔ دوٚپُن، اَمے موٗجوٗب مےٚ گژھان وَنٕنۍ حاجی غلام رسول۔ ییٚتہِ چھُوا؟ ہے، حاجی صٲب، ژٕ مکُک حج کٔرِتھ آکھ مدینہ پاک پتہٕ۔ سوٗد کھیوٚن چھُ حرام، ییٚتہِ کیوں چھُکھ وۄنۍ سوٗد کھٮ۪وان؟ ہمسایس کیوں چھُکھ چٲتۍ کران؟ دوٚپُن، نہ، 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 مےٚ نہ اوس یہِ تَمہِ موٗجوٗب حج کوٚرمُت، مےٚ گژھان وَنٕنۍ حاجی غلام رسول۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ کتھ چھَنا صحیح؟ نٮ۪ماز ترٛٲوٕکھ وۄنۍ، مےٚ ووٚن شیخ العالمن۔ دوٚپُن، عمرا کوٚرتھو بے نمازن، یِم وٲنٛجہِ گٔیے بربتو، کرٛایہِ ترٛایہِ کُفرس تِمن مازن، تِمن عذاب ٲسی کٲفرن کھوٚتو۔ یہِ چھُوا؟ بس کرٛیک۔ اَسہِ چھُ یی گوٚمُت عادت۔ بوزان چھُوا؟ أسۍ گٔے بس۔ وۄنۍ چھُنہٕ پتہٕے۔ اللہ تعالیٰ ہس پتہٕ اگر دیٖن چھُنہٕ پتہٕے توٚرمُت۔ کٲشرِس گوٚو تہِ خبر کیٛاہ۔ أمِس گوٚو یُتُے أمۍ ترٛوو دامانِ اولیاء، دامانِ مصطفیٰ۔ وۄنۍ گژھ واپس۔ دوٚیِم چھَم ٹٲٹھ نماز۔ ترٛیٚیِم نیک نساء۔ ؤنِو پتہٕ نیک نساء۔ اشارٕ اوس حضرت عائشہ صدیقہ رضی اللہ عنہا۔ نیک نساء۔ یورٕ گوٚو کھڑا سیدنا صدیق اکبر۔ بڑِ ببر۔ گوٚو تاجدار، ییٚلہِ ژےٚ چھِ ترٛےٚ چیٖز ٹٲٹھۍ، مےٚ چھِ ترٛےٚ چیٖز ٹٲٹھۍ۔ فرموس، وَن، وَن۔ دوٚپُن، تاجدارو، مےٚ نہ گژھِ ہے نہٕ کٕہٕنۍ کٲم آسٕنۍ، پھلہِ تھلہِ آسہٕ ہا بہٕ دُعا رویَس وٕچھان۔ دوٚیِم تاجدارو، ییٖژاہ تہِ دولت آسٮ۪م سانٮ۪ن چانٮ۪ن قدمہِ نازنیٖنن منٛز۔ ترٛیٚیِم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض اوس شوق پنٕنۍ کوٗر تہِ پانَے نکاح۔ مےٚ دوٚپُس، واے، ییٚلہِ یِم نبیَس ٲسۍ وٕچھان، رۄب فرمان، نہ، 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 ژےٚ نہ تری نہٕ وقتہٕ کٔرِتھ فِکرِ کینٛہہ۔ یہِ ہسا یہِ عشقٕچ کِرن پیٚیہِ سُے حض زانہِ۔ وَلہ یہِ نار حض شیخ العالمس عشقُک دود ہا سنیٛاو۔ شیخ العالم شیخ نوٗر نوٗرانی۔ یہِ دود ہا سنیٛاو میٲنِس شم ببس۔ یہِ دود ہا سنیٛاو میٲنِس سۄچھدارس۔ یہِ دود ہا سنیٛاو میٲنِس نعمہٕ صٲبس۔ یہِ دود ہا سنیٛاو میٲنِس واب صٲبس۔ وَلہ ژٕ کر شروع۔ وَلہ پرواے نہ کینٛہہ۔ اَسہِ تہِ حُکمِ کُفرٕے۔ یہِ عشقُک دود ہا سنیٛاو میٲنِس سلطانس محبوب العالم شیخ اللہ شیخ حمزہ۔ ہاے ہاے، ژےٚ کیٛاہ گٔے؟ ژےٚ کیٛاہ گٔے وقتہٕ کِس عزیزو؟ ژےٚ گٔیا یِم ولی مٔشِتھ؟ وَلہ میانہِ عزیز، کٲنٛسہِ تام نہٕ وُنیُک تام ؤنِتھ، مگر علمدارن ہا ووٚن، دوٚپُن، کلمہ محمد تحقیق کوٚرُم۔ کلمہ محمد۔ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، ہتا یہِ کیٛاہ گوٚے؟ ژےٚ گٔیو وُنہِ تہِ مُشِتھ؟ دوٚپُن، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پننُے پاک، وجوٗد اندرے موجوٗد میوٗلُم۔ دوٚپُن، سُہ اوس نہٕ اوترٕ کَنے، بہٕ کَتہِ اوسُس؟ یُس بہٕ ژھانٛڈان، سُے میٚیہِ نِش۔ بہٕ کَمے شیٖشے چونس بوے؟ یس بہٕ ژھانٛڈان، سُے میٚیہِ نِش۔ کتھ کٔرِو۔ سُہ کتہِ؟ ہے، ییٚتہِ چھُوا؟ شیخ العالم ووٚن، لا الہ الا اللہ صحیح کوٚر۔ وحی کوٚرُم پننُے پاک، وجوٗد اندرے۔ سُہ اوس نہٕ أنٛدرَے۔ دوٚپُس، پَتہٕ کیٛاہ؟ دوٚپُن، ہر مخلوٗق پَنُن۔ کَتہِ چھُ؟ تَوَے آیا ڈاکٹر اقبالَس وَننہٕ۔ پَر بَر رحمت اللہ علیہ۔ پَر پَر۔ آز بوز۔ کیٛاہ آس وَنان؟ گوٚو ڈاکٹر اقبال، ژٕ چھُکھا حنفی، شافعی، حنبلی، مالکی، کیٛاہ چھُ؟ آز کھسہِ گاڑِ کانٛہہ؟ ییٚتہِ چھُوا؟ گاڑِ منٛز تہِ یِہوٚے کَتھ۔ ژٕ وَن تَس گۄڈٕ اَکھ چیٖز۔ ژٕ چھُکھ حظ بریلوی کِنہٕ حنفی کِنہٕ شافعی؟ ہے، گٔے کیٛاہ؟ گوٚو یہِ؟ بوزان چھُوا؟ وۄنۍ چھُ پَتہٕ گوٚو گامہٕ مٔنٛزۍ۔ ژٕ وَن تَس، ژٕ کَس مولوی صٲبَس سۭتۍ؟ مےٚ دیٖزیو معٲفی۔ ژٕ کَس مولوی صٲبَس سۭتۍ؟ ژٕ چھُکھ حظ فلٲنۍ مولوی صٲبَس سۭتۍ کِنہٕ فِستٲنۍ مولوی صٲبَس سۭتۍ؟ اگر وۄنۍ فلٲنۍ مولوی صٲبَس سۭتۍ اوس، ییٚتہِ چھُوا؟ دَپان، نہ، نہ۔ کیٛاہ کوٚر؟ بوز کیٛاہ وَنان شیخ العالم شیخ نور الدین۔ ڈاکٹر اقبالَس ووٚن، ژٕ کَتھ سۭتۍ چھُکھ؟ ییٚتہِ چھُوا، ہاں؟ ژٕ کَتھ سۭتۍ چھُکھ؟ ژٕ کَس مولویَس سۭتۍ چھُکھ؟ ژٕ کَتھ سۭتۍ چھُکھ؟ ڈاکٹر اقبالَن دوٚپ، بہٕ وَنہٕ نہٕ تَتھ۔ سبحان اللہ۔ فرموو، توٚتام وَنہٕ نہٕ بہٕ کینٛہہ، یوٚتام یہِ وٕچھ میون کَتھ سۭتۍ۔ بس یہِ میون کیٛاہ گوٚو؟ آز بوٗزِو میون کیٛاہ گوٚو۔ دوٚپُن، در دیدہ من، فارسی چھُنا وۄنۍ لُکن گوٚمُت مٔشِتھ۔ ییٚتہِ چھُوا؟ فارسی چھُوا لُکن؟ پرٛانٮ۪ن اوس فارسی۔ مولانا جامی بربر رحمت اللہ علیہ۔ کیٛاہ ووٚنُن؟ دوٚپُن، شیوۂ صدیقان اہلِ محبتِ باوفا۔ کُس لیکھان؟ مولانا جامی۔ کُس لیکھان؟ کتھ ؤنِو بڑِ بڑِ، کُس لیکھان؟ دوٚپُن، شیوۂ صدیقان اہلِ محبتِ باوفا۔ وَن صدیقن ہو۔ وَن، وَن۔ وَن جواب، صدیقن ہو۔ ژٕ چھُکھ وَنان صدیقن ہو۔ آتھی روزِ۔ بڑِ وَن، پٔرۍزیارٮ۪ن ہُنٛد۔ اہلِ محبتِ باوفا۔ تِم کرن نبیَس سۭتۍ محبت تہٕ وفا۔ بس صدیقے آو۔ مولانا جامی دپان، نہ، نہ، نہ۔ وقتٕکۍ مولوی قیامتس تام روزِ صدیق یِوان۔ قیامتس تام روزِ عاشقِ رسول یِوان۔ بس تِہُنٛد کیٛاہ آسہِ ناو؟ دوٚپُن، شیوۂ صدیقان۔ یہِ چھُ صدیقُک جمع۔ اہلِ محبتِ باوفا۔ تِم کرن حضورس سۭتۍ محبت تہٕ وفادٲری، مگر عادتِ ابو جہل۔ دوٚپُن، ابو جہل تہِ ٲسۍ نہٕ اَکُے، ابو جہل، ابو جہل نہٕ قیامتس تام۔ کٔمۍ ووٚن؟ مولانا پنٕنۍ تٲریٖخس منٛز۔ کیٛاہ چھُ؟ کتہِ چھُ؟ بوز۔ عادتِ ابو جہل۔ ؤنِو بڑِ بڑِ، عادتِ ابو جہل گوٚو سنگیولر، ابو جہلان گٔے واریاہ۔ وٕچھ کیٛاہ وَنان مولانا جامی، دَپان قیامتس تام یِنَے ابو جہل واریاہ۔ بس تِہنٛز کٲم کیٛاہ آسہِ؟ شاباش، تِہنٛز کٲم؟ یہِ چھُ عادتِ ابو جہل ہجونِ محمد۔ تِہنٛز کٲم آسہِ یِژٕے، تِم آسن نبیَس کرٹِسایز کران۔ ژےٚ چھے یتھ زمانس منٛز یِوان نبی چھُ اَن پڑھ۔ ژےٚ چھے یتھ زمانس منٛز یِوان نبی چھُ قبرے۔ ژےٚ چھے یتھ زمانس منٛز یِوان وننہٕ واریاہ واریاہ۔ ہستا وقتٕکۍ جوان گمراہ مہ گژھ۔ ژےٚ اوس نہٕ شیخ العالم ووٚنمُت؟ لاسٹس تہِ دیُت پنٕنۍ فایل، دوٚپُن، بس، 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 مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ مےٚ دوٚپُس، علمدار، ژےٚ کیٛاہ چھُے وۄنۍ ضوٚرَتھ؟ دوٚپُن، ہتا یارٕ، کیٛاہ پتہ تَتہِ کیٛاہ آسہِ؟ ہتا تَتہِ چھُ، اِنَّ بَطشَ رَبِّکَ لَشَدیٖد، خۄداے سٕنٛز پکڑ آسہِ سخت۔ دوٚپُس، علمدار، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، بہٕ نہ گژھٕ نہٕ اورٕ یورٕ کینٛہہ۔ مےٚ تُج وۄنۍ پنٕنۍ فایل، ترٛٲو مےٚ دربارِ نبیَس منٛز۔ دوٚپ، مقدم شفیع آو سرکارس۔ مقدم پننُے دٔسۍ پُشراو رسولِ خدایس۔ نُندرِ چھُ ووتمُت گوٚو اِشتقانس تہِ۔ یُس کرِ گوٚنگُر۔ ڈاکٹر اقبال چھُ، ژٕ کس سۭتۍ چھُکھ؟ بڑِ ؤنِو۔ ژٕ کس سۭتۍ چھُکھ؟ ڈاکٹر اقبال لیکھان در دیدہ۔ ؤنِو بڑِ بڑِ، ہاں۔ در دیدہ۔ ییٚتہِ چھُوا؟ در۔ در گوٚو اندر۔ دیدہ گوٚو دیکھنا۔ من گوٚو دل۔ دوٚپُن در دیدہ من۔ در گوٚو اندر۔ دیدہ گوٚو دیکھنا۔ من۔ ڈاکٹر اقبال فرمان در دیدہ من نیست۔ دوٚپُن ییٚلہِ مےٚ اندر کُن نظر ترٛٲو۔ کتہِ چھُکھ؟ وٕچھ موت کتھ چھِ ونان۔ وٕچھ عاشقِ رسول کتھ چھِ ونان۔ ہاں؟ دوٚپُن در دیدہ من۔ ییٚلہِ مےٚ نظر ترٛٲو، بجز در ستود، اتہِ لوٚبُم رسولِ خدا۔ ییٚلہِ اندر کُن نظر ترٛٲو، اتہِ کُس اوس؟ ؤنِو بڑِ بڑِ، کُس اوس؟ محمد عربی۔ پھُٹمُت چھُ شمباب چھُ گوٚمُت۔ توے ووٚن شمبابن، ژٕ وَس سنہِ سُترس سوٚن۔ محیط کیٛاہ زانہِ اوٚن۔ پتہٕ ؤنۍ زٮ۪ن یہِ اوس گٮ۪وُن وول، حدیث دِمے گواہ۔ سہل چھا معنی بوزُن؟ سہل چھا؟ تہِ بوزن کاٹٲنی۔ بہٕ وَنہٕ ہاے سِرِ اسرار، یِمو آسکھ رُبٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار چھما زد۔ سبحان اللہ۔ مےٚ سُہ ووٚن وۄنۍ یہِ کیٛاہ گوٚو؟ دوٚپُن در دیدہ من نیست۔ دوٚپُن جب میں نے اندر جا کر دیکھا، بجز در ستود، اتہِ وُچھُم رسولِ خدا۔ اتہِ گوٚو آلو ڈاکٹر اقبال۔ ٹایم لگہِ۔ کس گوٚو آلو؟ ڈاکٹر اقبال۔ بس اقبال، یہِ نا غلط۔ اقبال، یہِ نا دھوکہٕ لگی۔ اقبال، یہِ نا لُکھ لُٹاونَے۔ اقبال، یہِ نا چیرُن سرک۔ بس اقبال کیٛاہ؟ دوٚپُن بجز در ستود، اتہِ گٔے آواز۔ اقبال آئینے بن۔ میں تیرے دل کا شیشہ بن گیا۔ میں تیرے دل کا شیشہ بن گیا۔ اقبال، ہے اقبال، بہٕ بنیاس چانہِ دِلُک ٲیٖنہٕ۔ صورتِ بیگانہ نہ گیرم، یور نہ أژن نہٕ وۄنۍ کانٛہہ۔ تیز تیز، یور نہ أژن نہٕ وۄنۍ کانٛہہ۔ بہٕ کرٕ افتتاح تہِ۔ یور نہ أژن نہٕ کانٛہہ، نماز پرو پننِس ٹایمس۔ مگر وۄنۍ روزو خیال تھٲیزیو۔ یور نہ أژن نہٕ کانٛہہ۔ مگر میانہِ ٹاٹھۍ اَتہِ کٔرٕن دانہِ۔ أمۍ لگٲو کرٛیک، دوٚپُس، ہو جاوید۔ اے جاوید، ترٛےٚ قلم تہٕ کاکُد اَن۔ نیٚچوۍ ووٚن، بابو، کیٛازِ دٔلیٖل؟ دوٚپُس، دگ ہا کٔرٕم۔ ییٚتہِ چھُوا؟ دوٚپُس، ہے، یہِ کُس ہیوٗ دگ؟ وَلہٕ اینٹی بایوٹِک ہا دِموے۔ ڈاکٹر اقبالن ووٚنمَس، یہِ نا چھُنہٕ عام دود کینٛہہ۔ ہے، کتہِ چھُکھ دوا ژھانڈان، او جاویدو؟ ہے، تیٚلہِ کُس ہیوٗ دود چھُے؟ ڈاکٹر اقبالن دوٚپ، اتھ ہا چھُ، اتھ دٲدِس کیٛاہ چھُ دوا؟ کیٛاہ حض دوا چھُے میانہِ بابو؟ دوٚپُن، بس اکُے دیٖدار چونُے۔ اتھ ہا چھُ دوا دیٖدارِ رسوٗلِ خدا۔ مگر وان تہٕ قلم تہٕ کاکُد۔ ڈاکٹر اقبال لیوٚکھ ٲخری شعر۔ ییٚلہِ قلم تہٕ کاکُد آو اننہٕ، ڈاکٹر اقبالن کیٛاہ لیوٚکھ؟ دوٚپُن، تو غنی ہر دو عالم من فقیر، روزِ محشر عذرہائے من پذیر، کردم دینی حسابم ناگزیر، از نگاہِ مصطفیٰ پناہ بگیر۔ ڈاکٹر اقبال ووٚن، دوٚپُن، میانہِ خداے، ژٕ چھُکھ غنی ہر دو عالم، بہٕ آسے قیامتٕکۍ دۄہ فقیٖر بٔنِتھ، روزِ محشر عذرہائے من پذیر۔ ییٚلہِ میدانِ محشر لگہِ وٲے، اقبال کیٛاہ کرِ تمہِ وقتہٕ؟ مس کیٛاہ دوٚپُن، کردم دینی حسابم ناگزیر۔ اگر میون حساب کتاب آسہِ وُلار، مےٚ آسہِ نہٕ عمل کینٛہہ، اکھ رحم کٔرۍزِ اقبالس پٮ۪ٹھ۔ از نگاہِ مصطفیٰ، از نگاہِ مصطفیٰ، از نگاہِ مصطفیٰ پناہ بگیر، یہِ نا میون نامۂ اعمال ہاوکھ رسوٗلِ خدایس۔ بلالن تہِ کیٛاہ کٔر کٲم؟ دوٚپنس، ہے گرٕ واجنہِ، وۄنۍ ترٛاو بہٕ ژَتجی منٛگہِ ڈٮ۪کس۔ وجہ کیٛاہ چھُ؟ بلالن لٲگۍ نٔوۍ پَلو، أمۍ سجوو پان۔ دوٚپُس، گرٕ واجنہِ، ژٕ کیٛازِ وۄترٛپا کران؟ ژٕ کیٛازِ کرٛیکہٕ دِوان؟ ژٕ کیٛازِ تبٲہی وَنان؟ دوٚپُس، ہَتو، ژٕ چھُکھ نا نیران وول؟ دور، بہٕ گژھو نِش گژھو منٛز گرٕ واجنہِ۔ وَلہٕ یِتھ پٲٹھۍ مَے وَن، یِتھ پٲٹھۍ مَے وَن، یِتھ پٲٹھۍ مَے وَن۔ وَلہٕ ہما باربا، باربا، خۄش گژھِ، خۄش گژھِ، خۄش گژھِ، خۄش گژھِ، خۄش گژھِ۔ مرحبا کرِ، مرحبا کرِ، دوٚپنَس کیٛاہ اوس کَتھٕ کرے مرحبا۔ ژٕ مےٚ نِش دوٗر گژھن وول چھُکھ۔ دوٚپُس گرٕ واجِنۍ ژےٚ چھےٚ نہٕ پتہ، ژےٚ نِش چھُس دوٗر گژھن وول، مگر تاجدارس سۭتۍ گژھِ مُلاقات۔ سبحان اللہ۔ بس، ٹایم۔ دۄنٕے زٕ چھا؟ دۄن زن۔ اگر انشاءاللہ بیٚیہِ کُنہِ ساتہٕ بولیٛام موقعہٕ، بہٕ وَنہٕ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ مگر ووٚن موضوع نماز پٮ۪ٹھ۔ رٕژ عملہٕ کر۔ دۄنٕے زٕ چھُو نہٕ تۄہہِ؟ یہِ چھا؟ تہٕ بہٕ کرٕ اَتھ پٮ۪ٹھ اکھ حدیث پاک بیان۔ رسول صلی اللہ علیہ وسلم فرموو، عرضا کرن تاجدار بہترین عمل کۄس چھِ؟ ؤنِو بڑٕ۔ بہترین عمل کۄس چھِ؟ الصلاۃ علی وقتہا۔ یۄس نماز وقتس پٮ۪ٹھ۔ وقتٕچ نماز چھے تختس اندو، وقتٕچ نماز چھے بندگی، بے وقت نماز چھے مذاق تہٕ کھندو، بے وقت نماز چھے۔ اللہ تعالیٰ دِنو توفیق۔ آباد تھٲینو میون خدا۔ یٲری کٔرنو۔